اَتھ صلوات۔ یا اللہ۔ بے نشان مےٚ سنگیٖن دِلس حۄبہِ جا کر تم رہا۔ بے نشان مےٚ سنگیٖن دِلس حۄبہِ جا، ؤنِو رہا، کر تم رہا۔ چھُ سُہ اَمہِ کُے محبوس طوٗلِ امل۔ زنجیٖرُ پایہِ چھُم زنجیٖرُ چھُ سُہ اَمہِ کُے محبوس طوٗلِ امل۔ ؤنِو زنجیٖرُ پایہِ چھُم زنجیٖرُ بند بند در بندِ حرص بہٕ سروپاے بند چھم سروپاے۔ بند بند در بندِ حرص بہٕ سروپاے بند چھم سنگین۔ قبر مقام۔ دنیا کٔرٕم بندگی دنیا۔ صلوات۔ کھتہِ سنگین قبر مقام۔ دنیا کٔرٕم بندگی دنیا۔ یا اللہ، از چھُم وحشت کٔرٕم یہِ زندگی۔ یا اللہ، کوٚرُم نفسِ امار ضایع، کٔرٕم یہِ زندگی۔ کھتہِ سنگین قبر مٹھم، کٔرٕم بندگی۔ پاک پروردگار، یتھ دُنیاہس منٛز روٗدُس غٲفِل، مےٚ روٗد نہٕ یادٕے یہِ قبر۔ مےٚ چھُ بیٚیِس دُنیاہس منٛز گژھُن۔ مۄہوٗ روٗدُس ییٚتھۍ دُنیاہس منٛز قٲیِم دٲیِم۔ یعنی شک روٗدُم، مےٚ چھُنہٕ وۄنۍ بیٚیہِ کُنہِ جایہِ مُنتقل گژھُن کینٛہہ۔ مگر خۄداوندِ کریٖمن ووٚنمُت أمِس گۄڈَے، اے، ییٚمہِ ساتہٕ اِنسان ژٕ یَتھ دُنیاہَس منٛز یِکھ، ترٛےٚ پہلوٗ چھِ أمِس اِنسانَس آسان زِندگی منٛز۔ اَکھ گوٚو بچپن، جوان پن تہٕ بُڑھاپن۔ یِم ترٛےٚ پہلوٗ گژھن اِنسانَس۔ اَتھ جوٲنی منٛز چھُنہٕ أمِس یاد روزان، یہِ چھُ اَتھ زٔمیٖنَس پٮ۪ٹھ پَکان، یہِ چھُ دَپان، بَس بٕے چھُس۔ اَتھ جوٲنی منٛز روزُن غٲفِل، کیٛازِ پسنٛد ٲس خۄداوندِ کریٖمَس أمِس جوان سٕنٛز عبادت پسنٛد زیادٕ۔ یہِ اَتھ جوٲنی منٛز عبادت، مگر یہِ غٲفِل روزان یہِ جوان اَتھ دُنیاہَس منٛز، یہِ دَپان، وَلہٕ وۄنۍ واتہٕ بہٕ بُڑھاپَس منٛز، بُجَن منٛز، پَتہٕ ہسا کَرٕ عبادت ہا، بیٚہمہٕ۔ اوٚتام چھُ یہِ جوان آسان، یہِ چھُ ترٛٮ۪ن ژۄن ہیرَن کھسان، ہاں؟ ترٛیٚیمِس پوہرَس پٮ۪ٹھ۔ ییٚلہِ أمِس یہِ کۄٹھٮ۪ن ہُنٛد گوش ژَلان چھُ، وۄنۍ دَپان، ہے، کۄٹھٮ۪ن دگ، ہے، پیٖر صٲبا ترٛٲیزِ دِکھ نا، ہاں، ڈاکٹر صٲبا، مےٚ کر ژےٚ یِمَن کۄٹھٮ۪ن علاج۔ علاج اَنہٕ بَنان۔ یُس ہُتہِ اوسُس خیال، بُجرَس منٛز کَرٕ ہا عبادت، مگر اَمہِ ساتہٕ چھُس نہٕ ہٮ۪کان۔ اَصٕل اَتھ کٔرِو بَڑٕ مان۔ پننہِ صحت سلامتی مۄکھ صلوات۔ حرام نفس امار۔ ؤنِو ضایع کٔرٕم یہِ زندگی۔ کیٛاہ کرو، وقتٕچ نزاکت چھِ پٮ۪وان مضموٗنس کٹ کرُن۔ یا اللہ، مےٚ پھُرم نفسِ امار۔ کٔرٕم یہِ زندگی۔ معبودا۔ اللہ اکبر۔ بس گژھِ یاد اِنسانَس روزُن۔ مُٹھم قبر، ؤلِو ضایع کٔرٕم یہِ زندگی۔ یا اللہ، پھوٚرُم نفسِ امارٕ، کٔرٕم یہِ زندگی۔ کیٛازِ؟ مقصد وول چھُ برونٛہہ کَنہِ مقصدس واتان، گٔیَس کیٛاہ چھُ آسان وَنُن۔ سُہ چھُ وَنان پرٛٮ۪تھ دۄہ۔ دَپان، اگر خوفِ خۄدایَس منٛز واتو، خوفِ خۄدایَس منٛز، یُس اَتھ أچھ ترٛاوو، پگاہ کَرِ نارِ جہنمس ژھٮ۪تھ۔ پھوٚرُم نفسِ امارٕ، ؤلِو ضایع کٔرٕم یہِ زندگی۔ الہی پاک پروردگارا، کہ پیغمبر رحمت للعالمین جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، یتھ مجلس سوز پنٕنۍ رحمت، مجلس کرن مجلس نورانی، یم یور مرثی بوزن آے، در عمر صغیر و کبیر، نام بنام کر حاجت روا، تمن حاضرین ہٕنٛدۍ دین دنیا حاجات تھاو روا، تمن یکما پورِ کٮ۪ن ہٕنٛدۍ دین دنیا حاجات کر روا، خداوند نذرانہ کٔرِتھ قبول، سٲنۍ حاجات تہِ تھاو روا۔ رہبر معظم سید خامنہ ای سید سیستانی سٕنٛدِ صحت سلامتی مقابلہٕ بُلند الصلوات۔ چھُ صاحب کرِ کول بقا۔ خواب راہ انان عملا، بقد عملا۔ ییٚلہِ أسیٖرن ہُنٛد دستگیٖر أمیٖر جناب۔ عالمُک پیشوایہِ عالمُک کمن ہُنٛد مولا؟ یتیٖمن ہُنٛد، اسیٖرن ہُنٛد۔ ییٚلہِ اسیٖرن ہُنٛد دستگیٖر۔ دستگیر جناب امیر پیشوائے عالم و اوس بر تخت خلافت ظاہری، فرمان لوائے فرمان یعنی ظاہری خلافت ٲس مولائے کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام سٕنٛز مٔنٛزۍ مٔنٛزۍ چھُ۔ ییٚلہِ بر تخت اوس مولا عمر ابن سعدس کُس جُرم اکھ عٲیِد؟ کُس جُرم سپدُس عٲیِد؟ طریق البکا چھِ اکھ کِتاب اکھ، واضح چھُ تتھ منٛز، یہِ ہسا اوس شراب نوشی کران۔ عمر ابن سعد اوس شراب نوشی۔ أمۍ اوس گرم بازار کوٚرمُت۔ مولائے کائنات سٕنٛز خلافت ٲس، آے لوٗکھ گٔڑرووُکھ، لوٗکھ گٔڑرووُکھ، دوٚپُس، مولا، یہِ حظ چھُ شراب چٮ۪وان، أمۍ اوس بازار کوٚرمُت گرم۔ أمۍ اوس نشہ آور کران۔ أمِس دیُت مولاہن سزا، یعنی قٲدِ سنگین۔ دَپان ییٚلہِ وقتس أکِس اوس اَتھ قٲدس منٛز، سٮ۪ٹھاہ وقتس، یعنی لباس ہیوٚتُن سعدس خراب۔ أمۍ ووٚن اَتھ باندر أچھ، دوٚپُس، "ہے باندر أچھ، یہِ کِتھ پٲٹھۍ مۄکلہِ ییٚمہِ قٲد خانہٕ منٛز؟ مےٚ وَن تہٕ نا کَتھ۔" دوٚپُس، بہٕ ہسا وَنہٕ، اَکھ دۄہ ہسا یی جناب مولائے کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام یِن ییٚمہِ زِندان۔ ژٕ گژھ سا تِمن، تِمن آسن لۄکٕٹۍ بچہِ زٕ سۭتۍ، تِمن کر ژٕ زارٕ پار۔ دوٚپُن، نہ، کیٛاہ وَنہٕ بہٕ؟ عرض کرے دین و دنیا سے بادشاہ دین و صلوات۔ از راہِ انصاف کٔرتم قصور معاف یا صلوات۔ حسن گوش گزار مرتدن دب کریان زارٕ پار یعنی سٮ۪ٹھاہ زارٕ پار کوٚرُن۔ مولائے کائنات علی ابن ابی طالب علیہ الصلوۃ والسلام کوٚر أمِس کانٛہہ۔ اَتہِ اَنٛدٕ یِوان عمر ابن سعد، مولا پھیران یوت۔ یِوان ییٚمہِ اَنٛدٕ مولا پھیران، اَمہِ پتہٕ آو امام حسین مجتبیٰ۔ أمۍ تہِ تھوٚو سُہ کانٛہہ۔ پتہٕ والٮ۪و وۄنۍ چھِنہٕ بوزان۔ أمۍ مداح خانن دیُتاو آلو پننِس مولاہس۔ ووٚنُس، مولا، مےٚ حظ چھِ زبان تہِ ژٔٹِتھ، مےٚ حظ أچھ تہِ کٔڑِتھ۔ آسہِ۔ ییٚمہِ ساتہٕ أسۍ آوُر دِمو مولایہِ کائنات علی ابن ابی طالب علیہ السلام، سون حاجات گژھن روا۔ مگر آو امام حسین مجتبیٰ سُنٛد پاین پیوٚو دوٚپنَس، یا امام، وَنَکھ نا بابس، مےٚ کَرے یِم زِندان منٛز آزاد۔ دَپان، أمۍ تھوٚو سُہ کانٛہہ گوش۔ واپس آو اَتھ قٲد خانَس منٛز۔ أمِس بہادُر چھُ وَنان، ہے، کٲنٛسے نَے مون نہٕ میٛٲنۍ کَتھ۔ دَپان، ژٕ گژھ بیٚیہِ واپس۔ تٔمِس چھُ لۄکُٹ بَچہٕ امام حسین۔ سُہ نہ کَری نہٕ رَتھ گژھُن۔ پَتہٕ ماریو ییٚمہِ ساتہٕ آو حسین، اَتھ زِندانَس منٛز ژاو۔ کوٚڑُن سعد۔ سعد کیٛاہ وَنان؟ یا حسین، بہٕ ہسا دِمَے اَمیُک اجر ژےٚ۔ مگر ییٚمہِ ساتہٕ مولا وٕچھان امام حسینَس کُن، کٔمۍ پھُٹروو نہٕ أمۍ سُنٛد۔ کیٛاہ چھُ وَنان مولا؟ دوٚپنَس، حسین میٛانیو، بہٕ سا کربلا زِندانَسَے پَتہٕ۔ ژٕ چھِ ہن ییٚتہِ مۄکلاوان کربلا مٲدان۔ نہ، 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 لیٹ کرو، لیٹ کرو، ونو۔ حسین میٛانیو، نہ، ژٕ ونو لیٹ کرو۔ ژٕ چھِ ہن ییٚتہِ حُسین میٛانیو، ژٕ چھَہان ییٚتہِ۔ خدایا، چھِ مُشکِل کُشا۔ خدایا، کُنہِ بٮ۪مارن بخش شفا۔ یتھ مجلسس اندر کانٛہہ چھُ بٮ۪مار یا بٮ۪مار دار، یتھ ساتس منٛز کر شفاے کٲمل عطا۔ کانٛہہ چھُ مُشکِلا، کانٛہہ دَرِ تُلٲنہِ بوزان سۭتۍ۔ حُسین میٛانیو، ژٕ چھَہان ییٚتہِ۔ صبر عزیزو، صبر، صبر، دۄہ بس، دۄہ کِہیٖنۍ چھُنہٕ۔ کیٛازِ مولایہِ کائنات اوس زانان میٲنِس حُسینس کِتھ پٲٹھۍ یِیہِ یِہوٚے حِساب۔ فرمایو، وُنہِ ٲسِو نا بوزان؟ مولا ووت اتھ کربلہٕ کِس میدانس منٛز۔ وۄنۍ دِوان شہیدن۔ اَکہِ جایہِ وُچھُن امام حسن بدل تاپہٕ تٔمِس سۭتۍ پٮ۪ٹھ دوران۔ بیٚیہِ جایہِ وُچھُن حضرت عباس علیہ السلام تہِ پٮ۪ٹھ دوران۔ خبر خدا ما گژھن ناراض۔ اللہ تعالیٰ بخشنس شفا۔ ونوس اکہِ لٹہِ۔ حسین میانیو، بن سا کربلا زندہ سے۔ سُہ جہان۔ دوٚپمَس، مٲلِس مٲلۍ اوس سُے۔ دَپان حظ، ییٚمہِ ساتہٕ سُہ وقت ووت، بس وۄنۍ تۄہہِ ما گژھِ تکلیٖف، کیٛاہ وَنہٕ؟ بس، ؤنِو۔ حسان میٛانیو، ہے، یہِ ہسا گژھِ نا مجلِس منٛز۔ مجلِس منٛز چھُ گژھُن اِستاد رُجوٗع۔ پَتہٕ چھُ مولا سۭتۍ تُلان دٔلیٖل۔ سُہ چھُ ہاوان ییٚتہِ۔ دَپان حظ، ییٚمہِ ساتہٕ سُہ وقت ووت۔ خۄدایا، شفیع مسیح جناب حضرت عباس حاجت پنُن حاجات تھاوان۔ مگر ییٚلہِ سُہ وقت ووت، کِتھ پٲٹھۍ اوس اَسہِ کربلہٕ کِس میدانس پھیران علی مدد؟ دَپان حظ اوس اَتھ شامَس منٛز اوٚن حضرت عباس بُلٲیِتھ۔ امام حسینن اوٚن حضرت عباس بُلٲیِتھ خٲمَن منٛز علاقَے۔ دوٚپُس، عباس، بس یہِ جہاد چھُ ترٛےٚ۔ شاہ باسان نوٚو معصوٗم تہِ گٔے۔ تِمن ذوالجناح کوٚرُن سوار۔ تِمن کینٛہہ قدم کٔرۍ حضرت عباس علیہ الصلوۃ والسلام۔ دَپان امام۔ حسین میٛانیو۔ اَتھ چھۄکَس بدلہٕ ژۄچلَس لَگَے مایو بدلو۔ ژٕ کیٛاہ حال یہِ؟ مےٚ درٛاو حضرت عباس۔ مےٚ دوٚپ، دَپان درٛاو۔ دَپان ذوالجناح سپُد سوار حضرت عباس۔ یہِ نا یہِ عباس چھُ۔ دَپان ییٚلہِ ذوالجناح پٮ۪ٹھ ویژھیو حضرت عباس، آو دیُتُن پنٛنِس بٲیِس امام حسینس۔ دیُتُن صدا بایو عباسن گان وضو۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما۔ حاجت مند حاجات روا مطابق صلوات۔ رہبر معظم سید خامنہ ای اور سید علی سیستانی سٕنٛدِ مولوی صٲبنہِ صحت سلامتی مقامات بلند صلوات۔ اللہ محمد و آل محمد۔ محمد أمير المؤمنين أبي طالب۔ یُتھُے اکھ شب، أمۍ سُنٛد دۄہ، أمۍ سُنٛد محمد سیدنا خامنہ ای، رہبر معظم، امیر المومنین، بیمار شفا باپتھ، بیٚیہِ اکھ بیمار۔ محمد و آل محمد و بلند۔ اگر نہٕ تبلیغ گژھیو، امام حسین تباہ کیٛاہ وَنان جناب زینب؟ کِتھٕ پٲٹھۍ آو جناب زینب وَنان؟ کِتھٕ آیہِ فاطمہ زہرا؟ یہِ کُس چھُ؟ ؤنِو سا۔ ؤنِو۔